اِنصاف پانَے، اگر نہٕ پُلیٖس کَرِ کِہیٖنۍ نہٕ۔ أسۍ کَرو پَنُن اِنصاف۔ بیٚنہِ ہُنٛد قٲتِل أنِن اَسہِ برٛونٛہہ کَنہِ، أسۍ مارو سُہ ییٚتھٕے۔ نیُک نیُک کَرو تٔمِس بیٚیہِ۔ سورُے حظ۔ بس تنازٕ اوس یِہوٚے، بیٚیہِ اوس نہٕ کِہیٖنۍ نہٕ۔ بس تٔمِس حظ کَرے اَسہِ کورٹ تہٕ واریاہ کینٛہہ لیکھِتھ تہِ دیُت تٔمۍ، بہٕ ہسا کَرٕ نہٕ أمِس سۭتۍ کِہیٖنۍ، مگر دۄہَے بایِک اَکھ أنِن تٔمۍ سُنٛد، آ، درٛوے أنِن۔ اَسہِ حظ لوٚگ برابر، آ، رٲژ سٕنٛدِ 2 بَجہِ لوٚگ اَسہِ برابر پَتہ کہِ أمِس ڈیتھ۔ ییٚمہِ باوجوٗد أمِس کَتھ چھِ ٲسمٕژ یہِ اَصٕل پٲٹھۍ کَران۔ ییٚمہِ ٹایمہٕ اگر أمۍ زَہر کھیٚیہِ، اگر یہِ تَمہِ ٹایمہٕ کَرے مےٚ فون یا گَرِکٮ۪ن کٲنٛسہِ مٮ۪مبرَس کَرے فون، مالنہِ کِس گَرَس کَرے فون، أسۍ وَسہو یَتَس، اَسہِ یوٚتامَتھ تَگے، أسۍ کَرہو تٔمِس بیٚنہِ توٚتامَتھ۔ سُہ اگر خبر کیٛاہ وَنے، تٔمِس آسہِ ہے وَنُن کہِ نہ، نہ، کانٛہہ کَتھٕے حظ چھِنہٕ اَسہِ گٔمٕژ۔ کانٛہہ کَتھٕے چھِنہٕ گٔمٕژ اَسہِ۔ اَسہِ چھِنہٕ راتہٕ پٮ۪ٹھ کانٛہہ کَتھٕے گٔمٕژ تٔمِس سۭتۍ۔ اگر مطلب أمۍ پانہٕ تہِ چھُ زَہر کھیوٚمُت، اَسہِ کیٛازِ لوٚگ نہٕ پَتہ؟ تۄہہِ کیٛازِ کوٚروٕ نہٕ فون؟ تٔمِس چھُ لۄکُٹ شُر حظ، لۄکُٹ شُر۔ سُہ کیٛاہ کَرِ ماجہِ روٚستُے؟ آز گوٚو أمِس سۭتۍ، پَگاہ ہیٚکہِ اَسہِ سۭتۍ تہِ گٔژھِتھ۔ وٕنہِ چھِ دۄدٕے چٮ۪وان، سُہ چھُ ژھانٛڈان ماجہِ، کَتہِ اَنُن موج؟ 10 ؤری چھُ تٔمِس ایٚکسِڈٮ۪نٛٹ گوٚمُت۔ تٔمِس گٔے 10 ؤری برابر بِستَرَس منٛز۔ أمِس چھُ ووٚنمُت، أمۍ چھُ ووٚنمُت، مےٚ چھُ مول ہارٹ پیشَنٹ، بہٕ ہٮ۪کہٕ نہٕ مٲلِس کال کٔرِتھ کِہیٖنۍ۔ أمِس چھُ بایہِ کاکَن ٹوٹَل، مطلب، سُہ چھُ أمۍ سٕنٛدسٕے خانٛدارَس سۭتۍ، یُس أمۍ سٕنٛز دٕر کاکَن چھِ۔ بہٕ چھَس پیٚتٕر بیٚنہِ أمِس، یہِ چھِ أمِس بیٚنہِ، یہِ چھُ سورُے رِشتہٕ اَسہِ پَنُن، مطلب، سورُے قبیٖلہٕ چھُ یہِ پَنُن۔ اگر أمِس راتھ 11 بَجہِ أمۍ زَہر کھیوٚو، أمی کھیوٚو زَہر، تَمہِ پَتہٕ کیٛاہ چھُ خانٛدارَس کَرُن؟ ہاسپِٹَل والٕنۍ، مالِنٮ۪ن کال کَرٕنۍ، کٕہٕنۍ فون کال آیہِ نہٕ، ٹوٹَل نہٕ کانٛہہ فون کال آیہِ نہٕ یِمَن۔ یِمَن کوٚرُکھ پَتہٕ تَمہِ ٹایمہٕ، أمِس چھِ راتلی پَتہٕ اَتی لیڈیٖز اَکھ سَمکھے مےٚ، تٔمۍ ووٚن، أمِس ووٚن مےٚ، "ژٕ کَتہِ چھَکھ روزان؟" أمۍ ووٚن مےٚ، "میٛٲنِس خانٛدارَس پرٛژھِو، بہٕ کَتہِ چھَس روزان؟" نہٕ کہِ خانٛدارَن دِژ أمِس کال کَرنہٕ۔ تَمہِ پَتہٕ أمۍ سٕنٛدۍ بٮ۪نتھَرَن ووٚن، مےٚ کٔر یِمو، أمِس، مےٚ ووٚن مامَس، بہٕ کَرٕ أمِس گَرِکٮ۪ن کال۔ أمۍ ووٚن، "نہ، تِمَن کٔرۍزٮ۪ن کال کِہیٖنۍ نہٕ۔" وۄنۍ اگر أمۍ پانَے تہِ کھیوٚو زَہر، تِمَن منٛز گژھِ ہے اَکھ نفر توتہِ پرٛٮ۪زٮ۪نٛٹ آسُن۔ گژھِ ہے نہٕ حظ ییٚتٮ۪ن آسُن پرٛٮ۪زٮ۪نٛٹ؟ تی یہِ اوس نہٕ پُلیٖسَس اَتھِ دیُن کینٛہہ، یہِ اوس اَسہِ اَتھِ دیُن، أسۍ کَرو أمِس نیُک نیُک ییٚتی۔ کہِ بیٚکہِ ساتہٕ روزِ ہا بیٚکِس کورِ خٲطرٕ عبرت۔ وٕنہِ چھِ اَسہِ ییٖژہن کورٮ۪ن خانٛدر۔ کر گوٚو یہِ اِنسِڈٮ۪نٛٹ؟ یہِ چھُ راتھ 11 بجے گوٚمُت، پَتہٕ چھِ یِمو 6 بجے نِمٕژ یہِ میڈیکل شاپَس پٮ۪ٹھ تٔتی، لوکَل درداپورہ۔ پَتہٕ چھِ یِمو میڈیکل شاپَس پٮ۪ٹھ یہِ لوکَل نِمٕژ، تٔمۍ چھُ یِمَن ووٚنمُت، "أمِس دیٖزیو نہٕ ترٛیش کِہیٖنۍ۔" أمۍ چھِ أمِس گاڑِ منٛز دِژمٕژ ترٛیش تہٕ مٲرٕن۔ اگر تَتہِ اوس تٔمۍ ووٚنمُت کہِ أمِس دیٖزیو نہٕ ترٛیش کِہیٖنۍ۔ أمِس چھِ تٔمۍ ترٛیش دِژمٕژ، أمۍ چھِ تَتہِ تَمے ساتہٕ خانٛدارَن أمۍ سٕنٛدۍ۔ آ، خانٛدارَن أمۍ سٕنٛدۍ۔ سُہ حظ نیوٗ، سُہ نیوٗ، أسۍ ٲسۍ پانہٕ ؤنۍ وٕنکیٚنَس کَتھ کَران، أسۍ ٲسۍ وَنان، مطلب، کہِ أمۍ سٕنٛدِس خانٛدارَس پرٛژھو أسۍ، "ژےٚ کِتھ کٔنۍ کوٚرُتھ؟" تٔمِس سۭتۍ کٔرٕکھ الگٕے کَتھ، سُہ نیوٗکھ نیٚبٕرۍ، بوٚرُکھ ہُتھ منٛز۔ اگر اَسے دِنَس اَتھَس منٛز، أسۍ کَرو سُہ ییٚتی پانَے نیُک نیُک۔ یہِ نہ حظ چھُنہٕ کُنہِ، مطلب، پوٗرٕ گامَس منٛز ہیٚکِو تُہۍ ویرِفِکیشَن کٔرِتھ، یہِ چھَنہٕ کٲنٛسے یِژھ۔ ایون کہ مجھے ابھی اپنے کزن نے کال کی، اس نے مجھے بولا کہ کون نور جان گزر گئی؟ میں نے بولا، "میری کزن گزر گئی۔" اس نے بولا، "میں اس کو جانتا ہی نہیں ہوں، میں اسی گاؤں میں رہتا ہوں"، مگر وہ اس کو نہیں جانتا ہے، اس کو کوئی نہیں جانتا ہے اپنے گاؤں میں۔ أمِس پیٚتٕر بٔچی، اَتھ گٔے 2-4 ؤری حظ یِمَن نیاے پانہٕ ؤنۍ۔ نیاے مطلب گوٚو، اَتھ گٔے پُلیٖس کیس تہِ، بہٕ چھُس پرٛیزِڈٮ۪نٛٹ تہِ تَتہِ، بہٕ گوس پانہٕ تہِ تور موقعس پٮ۪ٹھ۔ پَتہٕ گٔے لیڈیٖز پُلیٖس، تٔمِس کوٚرُکھ تفتیٖش تہِ، أمۍ اوس أمِس سۄن نیوٗمُت گۄڈٕ یُتھُے، یہِ چھِ آز برونٛٹھ 3 ؤری کَتھ۔ سۄن وۄن نیوٗنَس، مار پیٖٹ کوٚرنَس، أنِس تَمہِ ساتہٕ بایِک۔ بایِک أنِتھ پَتہٕ ہیوٚت پُلیٖسَن أمِس اورٕ یورٕ کوٚرُن تہٕ بٔرِن تِم پونٛسہٕ تہٕ بَس سۄن دِ أمِس أنِتھ۔ لیڈیٖز پُلیٖس کوٚرُس تفتیٖش وفتیٖش، گوٚو یِمَن چَلان نیاے۔ وۄنۍ اوس کانٛہہ دۄہ نیران تہٕ یہِ بٔچی ٲس کَران، أمِس چھُ مول، تٔمِس گٔے تقریٖباً آز 15-17 ؤری گٔے تٔمِس آلریڈی، تٔمِس چھُ آمُت ماین بلاسٹ، سُہ چھُ تَمہِ ساتہٕ، تٔمِس چھِ زنٛگہِ، سُہ چھُ وۄنۍ ہارٹ پیشَنٹ تہِ، تٔمِس گوٚو واریاہ ٹایم أتھۍ سۭتۍ۔ تہٕ لہذا کٔرِتھ بٔچی ٲس ہٮ۪کان برداشت یہِ کٔرِتھ، تٔمۍ دوٚپ، "کَرو۔" وۄنۍ چھُ تِمَن بَچہٕ تہِ زامُت۔ تٔمِس تہِ گٔے 2-3 ؤری، یہِ تہِ ٲس کَران برداشی۔ اَسہِ اوس پَتہ لَگان کیٛاہ دٔلیٖل۔ تٔمِس چھِ بوے تہٕ بایہِ کاکٕنۍ۔ بایہِ کاکٕنۍ سۭتۍ چھِ أمِس واریاہ کال گوٚو تٔمِس سۭتۍ۔ یہِ ٲس وَنان بٔچی یِتھ کَنۍ، یہِ چھِ راتلی غٲب گژھان، أسۍ دَپان، "کَر برداشت۔" وۄنۍ چھِ یہِ بَچہٕ، تٔمِس گٔے تقریٖباً 2-3 ؤری زامتِس۔ وۄنۍ کَر سُہ 2.5 یا 3 ؤری تٔمِس گٔے۔ تور پُلیٖس منٛز بِلکُل تور گٔے نہ، تِمو نی پُلیٖسَن ٲسۍ بُلٲیِتھ، تَتہِ تہِ گٔے۔ پَتہٕ یِہوٚے کَتھ، وۄنۍ مہ سا کَرٕ بہٕ بارِ دُبارٕ کَرٕ نہٕ بہٕ ہُہ کَرٕ نہٕ یہِ کَرٕ نہٕ بہٕ، نہ نِمَس سۄن وۄنۍ ژٕ دِمَس پونٛسہٕ تہِ واپَس ہُہ یہِ۔ پَکان اوس یِتھَے کَنۍ۔ پَتہٕ گٔے 2-3 ؤری تہٕ منٛزٕ اوس یِمَن آسان نیاے تہٕ یہِ ٲس تہِ ہٮ۪کان بٔچی ؤنِتھ، کیٛازِ یُس پَتہ ہورٕ چھِ مول، تٔمِس ہسا گژھِ ہارٹ واٹ تہٕ بیٚیہِ اَن دِتھ، حالانکہِ سُہ چھُ پیشَنٹ آلریڈی۔ تَمے مۄکھٕ راتھ چھُ گوٚمُت تقریٖباً یہِ خانٛدرَس گٔے یِمَن تقریٖباً 4-5 ؤری گٔے لگ بگ، آ، 5 ؤری۔ اَکھ بَچہٕ چھُ یِمَن۔ تہٕ راتھ چھِ تقریٖباً راتھ 3-4 بجے چھِ۔ ییٚتہِ چھِنہ ڈاکٹرن رپورٹ، ڈاکٹرٕے ہیٚیِو تُہۍ انٹرویو، کیٛاہ دٔلیٖل چھُ، تۄہہِ کیٛازِ ووٚنوٕ نہٕ؟ ییٚمہِ ساتہٕ اَسہِ بوٗز أمِس چھُ زہر دیُتمُت، تقریٖباً 2:45 کران یہِ فون، ییٚمہِ ساتہٕ یہِ گُزریٛاے۔ توٚتام ہیوٚک نہٕ أمۍ کٔرِتھ راتھ 5 بجہِ پٮ۪ٹھ فون کینٛہہ، یہِ ہیٚکہِ ہے نہ کٔرِتھ، کٲنٛسہِ دیُتُن نہٕ کٔرِتھ۔ کم سے کم وَنے ہے، أمِس ہا چھِ مالنہِ یِتھ کٔنۍ، أمۍ کھیوٚو زہر، بلکہِ بچا چھِ، کیٛاہ گژھِ ہا؟ چلو، توتہِ واتَن تِم موقعس پٮ۪ٹھ، نِنَس کُنہِ جایہِ۔ أمِس چھِ 5 بجن دیُتمُت تَتہِ میڈیکل شاپ، میڈیکل شاپ والٮ۪ن کٔر رٲبطہٕ، دوٚپُن، سیوٚدُے نِیِو یہِ بارہمولہ۔